پنٛنٮ۪ن کلامن منٛز شانہِ نبی ویٚژھناوان، بہٕ کیٛاہ ہو ویٚژھناوان پنٛنٮ۪ن کلامن منٛز شانہِ نبی، بٔلکہِ چھُس بہٕ نبی سُنٛد ناو پنٛنِس کلامس منٛز انان، نبی سٕنٛدِ نامہِ پاک سۭتۍ چھُ میونٕے کلام شوٗبان. اب دیکھیے عاشقانہ جواب، ہُہ جواب تہِ چھُ ٹھیٖک، شانہِ نبی بیان کرُن، شانہِ نبی ویٚژھناوُن، گُنگناوُن، یہِ تہِ چھُ ٹھیٖک، مگر تُہۍ وٕچھو امہِ ہیوٚر چھِ عاشقن ہٕنٛز کتھ، امہِ ہیوٚر چھےٚ گاٹہٕ جارٕچ کتھ. اس لیے کر کے امام حسین علی مقامن ہُنٛد ذکر خیر کرٕنۍ چھنہٕ سٲنۍ شان کینٛہہ، یہِ چھُنہٕ اسہِ اتھ منٛز پنُن کانٛہہ ملاوٹ کینٛہہ، یہِ چھِ اللہ رب العزت سٕنٛزٕے اسہِ دین تہٕ منت کہِ اسہِ چھُ کرناوان ذکر امام حسین. گژھِ یاد، اگر نہٕ أسۍ ذِکرِ حُسین کَرو تو پَتہٕ تہِ پیٚیہِ نہٕ امام حُسین سٕنٛدِس شانَس فرق. آ وۄنۍ کانٛہہ ہے أسۍ چھِنہٕ کَران کینٛہہ تہٕ أسی چھِ زہرا، ٹھیٖک نہ، تَتہِ پیٚیہِ نہٕ فرق تہِ کِہیٖنۍ، سانہِ کَرنہٕ سۭتۍ چھُنہٕ تَتہِ ہُریر تہِ گژھان کینٛہہ. ییٚلہِ تُہۍ ییٚمہِ آیے مبارکُک بٲطنی پہلوٗ وٕچھِو تیٚلہِ پٔرِو گۄڈٕ مےٚ باسان قۄرانٕے، پٔرِو اعوذ باللہ من الشیطان الرجیم بسم اللہ ورفعنا لک ذکرک. یا رسول اللہ اسہِ کوٚر چون ذِکر خیر چانہِ خٲطرٕ بُلند، یا رسول اللہ چٲنۍ ذِکر کر اسہِ چانہِ خٲطرٕ. وۄنۍ دَپیو تُہۍ اَتھ آیے مبارکَس تہٕ حُسینَس کیاہ واٹھ، اَتھ لَگہِ وٕنۍ واٹھ. اگر نبی اکرم صلی اللہ علیہ وسلم فرمو پتہٕ آو جبریل امین، حدیث قدسی چھُ یہِ، یہِ چھُ لیکھان تحفظ ناموس رسالت کِتابٕے شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری، یِمو چھِ لیٚچھمٕژ کِتاب تحفظ ناموس رسالت، اتھ منٛز چھُ یِمو یہِ حدیث پاک اوٚنمُت، حدیث قدسی، یہِ چھُ امہِ برونٛٹھ بجن بجن حدیثن کِتابن منٛز، یِمو چھِ ریفرنس اتٮ۪س کوٹ کٔرمٕژ. فرمُک ییٚلہِ آیہِ مبارکہ نٲزِل گٔے ورفعنا لک ذکرک، پتہٕ آو جبریل امین الگ سوزنہٕ، یا رسول اللہ اذا ذکرت ذکرت معی، أزکہِ پٮ۪ٹھ یپٲرۍ یپٲرۍ خۄداے سٕنٛز ذِکر گژھِ یا رسول اللہ، تپٲرۍ تپٲرۍ گژھِ چٲنۍ ذِکر تہِ یا رسول اللہ. سُہ روزِ نہٕ کانٛہہ سایڈ، سُہ روزِ نہٕ کانٛہہ اَنٛد، سُہ روزِ نہٕ کانٛہہ مومِن یُس ذِکرِ خۄدا کَرِ مگر ذِکر نبی کَرِ نہٕ کینٛہہ. سۄ چھےٚ اَمچی نِشٲنی، اگر ذِکرِ خۄدا کوٚرُن، ذِکرِ نبی کوٚرُن، تیٚلہِ چھُنہٕ سُہ مومِن تہِ کینٛہہ. مگر قۄرانِ مجیٖدُک واد چھُ ورفعنا لک ذکرک، اسہِ کٔر چٲنۍ ذِکر چانہِ خٲطرٕ بُلند یا رسول اللہ صلی اللہ علیہ وآلہ وسلم. ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم فرمو امام حسن چھُ نصف محمد، امام حسین چھُ نصف محمد، نصف تہٕ نصف کوتاہ گوٚو؟ ویری گُڈ، تۄہہِ چھو ہُشار سٲری، نصف تہٕ نصف گوٚو. اہن حظ گۄڈٕ کَرا امام حُسینن دیٖنہٕ خٲطرٕ محنت کِنہٕ ابو بکر صدیٖقن؟ ویری گُڈ. فاروق اعظم رضی اللہ عنہ، عثمان غنی ذنورہ رضی اللہ عنہ، حضرت علی کرم اللہ وجہ کریم، امیر حمزہ رضی اللہ تعالیٰ عنہ سے مجاہد، بلال حبسی شو عاشر رسول، سلمان فارسی شو بہادر، حضرت ابو ذر غفاری شو بزرگ صحابی، عبداللہ ابن عباس شو مؤرخ، ایتا شان وٲلۍ صحابہ. گۄڈٕ کٔر یِمو محنت، پَتہٕ دیُت جانہِ اقدس امام حُسین علی مقام، تٔمۍ دیُت تَمے دیٖنہٕ خٲطرٕ جان یُس دیٖن توٚتامَتھ رٲش کرنہٕ اوس آمُت. تِمن ووٚنُتھ نہٕ کیٚنٛہہ ابو بکر چھُ نصف محمد. وٕچھو اَمہِ سۭتۍ چھنہٕ یِہٕنٛز شان کَم گژھان، نہ. ییٚمہِ ساتہٕ ابو بکر صدیٖق رضی اللہ عنہ سٕنٛز وٲرۍ وٲژ،
فرموک جنت کس ملائکس دس اللہ تعالی ہن ڈیوٹی ملکنی پر عرض دبن یا رسول اللہ اس ات بنانو چے جنت مگر اس کرن اس چکرا ات کی اس ات بنو مگر اج تو تسی وشن یا خدا اللہ رب العزت فرموس ویل چے شوق گئے کس کر چکر نیر یہ کر جوش واو ملک سن قدم شاسن تیوت زوٹ یتھس ملائکس نظر پہ یوت زوٹ شاسن اخ قدم یتھس نظر پہ نورانی فرشتس تیوت زوٹ شاسن اخ قدم ویلی ریتس پہ وریس پہ پران جی امسوس واریا شوق جنتک نظار کرنو مگر دہ ساس وری پوکی کس ساس وری دہ ساس وری پوکی ملک جنتک سیر کرنے خاطر پتہ اور اللہ تعالیٰ فرمودس یا اے ملک کیوت مزہ کیوت نظارہ نزنا ونیام نہ تسلیم اگر کی بے شوق رسا کرا بار رسا دس چگوی دہن ساسن ورین بے آرڈر نیر گس کر وکس گئی دہ تو دہ اور درس کت مزہ مکلو تھا وچ نا یہ وش وش اڑ لوکی روزا بیاکھ موقع دہس سا گئی بی دہ ساس وری اکاؤنٹس کوتا بنو وی تری ساس وری آو ملائک عرض کر یا الہ العالمین بڑ مزہ بڑ رت نظار درس بی وش کا درس و تھوکس وین اچھا کوتا وچ درس واری تر ساس وری یتس نظر پی تتس اخ قدم امی آئی تر ساس وری سفر ملائک کڑ اللہ رب العزت بنامت نور ملک یعنی امی آئی سفر تر ساس وری کڑ ام کوتا سفر تو نظارہ آس وچ درس اچھا وہ گسک نہ کیا درس نہ وہ وچ واری مگر رب چی آشی میان کھت زیاد انداز مے کوتا وچ دس یوتا میں امی جنت مز نبی سندس گڈنکس یارس تھومت ون کورس تمیک دہم حص پار اب سنیے شان اہل بیت بیان کرن سچن یارن ہن شان کم گسن نہیں نہیں ان کی شان بیان کرنے سے وہ اور چمکتے ہیں مگر یلی صحابن ہندس محبت مز اہل بیت ہن شان بیان کرو تیل تہن شان دو خود ہرتی سچورتی اگر وہ اہل بیت ہن شان صحابن ہندس بغزس مز بیان کرو تیل نہ اخ دو ونت مجرا اش اہل بیت ہن شان ونن صحابن ہندس محبت مز یلی صحابن ہن شان چ ونن سچ ونن اہل بیت ہندس محبت مز توے کیا سانس عقیدس ناؤ اہل سنتی ات چھ وتہ وتہ وی ناؤ بدل ضرورت نا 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 امیک ثبوت بارہا حدیث پاکن مز نبی پاکن فرمود ما انا علی و صحابی یہ صحیح سند سے ثابت سانہ جماعت ناؤ حدیث پاک سے باقی ہمو تنظیم بدلائے تحریک بدلائے مکتبی فکر بدلائے تم چھ اڑوت اڑوت سری مگر اوشن اڑوت ول کی اوش پت مت ول اوشن مز بڑ کی اوش اعتقادن پت بڑ ہاں اوش اعتقادن پت بڑ اوشن مز بڑ کی اوش ابو بکر صدیق سین زمان پٹھ امام اعظم سین زمان پٹھن گوثر اعظم سین زمان پٹھن مورخو ہند زمان پٹھن محدثن ہند زمان پٹھن مفسرن ہند زمان پٹھن اعلی حضرت زمان پٹھن شیخ الاسلام سین وقت سائیں ساری طالب قبول کر او جماعت اس کیا شرا اہل سنت دی ون فرمو رب کائنات ورفا نا لک ذکرک اس کر چون ذکر چانی خاطر یوتھ مے گوڑے حوالہ دے تمہ موجوب امام حسین سن شان ونت گسن بون وسر ہون شان پٹ کی وہ یہ گئے ابو بکر صدیق سن شان ٹھیک ہے کات کون چلان چھ امام حسین علی مقام علیہ الصلوۃ و تسلیمن
یعنی ہوں شان بیان کر تمہ سات پیو نی شانس پہ اثر کم ون یہ شان ون دن مرتبہ شبہ فرموک امام حسن نصب محمد امام حسین نصب محمد نصب تو نصب کیا گو ات اکس محمد کیا ون خدا ورفا نالکس ذکر چان ذکر کر چان خاطر بلند یا رسول اللہ یل نصب تو نصب بنو ظاہری پہلو کہ شان نبی کور بلند خدا امیک باطنی پہلو نبی فرمو نصب حسن نصب محمد حسن نصب محمد حسین تو نصب اور نصب کو ملا کر جب ایک بنتا ہے تیلی چھے آئے بار کا امام حسن امام حسین سے شان تو نبی اس پت پت بلند کرا سگو یہ میں آئے مگر گوڑ پوری قرآن بھی بسم اللہ الرحمن الرحیم انما یرید اللہ لیذہب عنکم الرجس وچ کمی آئے اللہ تعالیٰ چھ یسان اللہ تعالیٰ چھ لیذہب عنکم تہ نش رجس پریت کان ناپگی دور تھاون اہل بیت کدارو اخ مانا کرے میں گوڈ کی جمعہ تو دارس اگو تہ نش کر اللہ رب العزت پریت کان ناپگی دور گویا ناپگی سے پتہ یون دور کرنے گوڈ یل سا لگی مگر اہل بیت کے بارن چھ ناپگی لجمت یم چھ تھوت اللہ رب العزت اول پٹھے ناپگی نشن دور مگر ون چھ میں تہ سوال یا انداز اس مزال یل بچ ماجہ ہندس رحمس مز سٹاٹ گسان چھ لاگن گوڈنکن ژتجہن دہن چھ آب آسان ژتجی دہ چھ اتھ بیاکھ شکل بنان یہ خون کا لوتھڑا بن جاتا ہے کس ژتجی گئی زٕ ژتجی تریم ژتجی ہم پھرے لگان چھ اتھ خون کس لوتھرس وی شکل جسم ہیوان بنان اتھے پاٹھ چھ اس نو رتن تان ژتجہن دہن اکھ حیات روزان ژتجہن دہن بیاکھ حیات روزان ژتجہن دہن بیاکھ حیات روزان اتنا پریت اند مے گسان شان نبی یار بیان اتنا پریت اند مے گسان شان مصطفی بیان اتنا پریت اند گسان شان نبی نظر آج کنک ڈاکٹر الگ شاکین کین اتھک ڈاکٹر الگ اوشن ہن ڈاکٹر الگ نشت ہن ڈاکٹر یتا تام تیتہ ڈاکٹر ون چھن تمن اکس تانس پہ برابر ریسرچ ہیکن گھت تہ سنس نبی کمہ آیک علم خدا عطا کورمت یمس یہ سوری ڈاکٹری کنسی زن معلوم فرموک ہر ژتجی دہ بچس گسان شکل چینج مگر یم ساتن یہ لگن سٹاٹ گسان ماجہ ہندس رحمس مز یتس امس انسانس دفن آسان گسان یتس امس انسانس دفن آسان گھر تم قبری پہ ملائکہ ست انا میچ موت انما یرید اللہ لیذہب عنکم الرجس دہس پہ انما یرید اللہ لیذہب عنکم اللہ تعالیٰ تہ نش یسان پریت کان ناپگی دور تھا یل انسان ماجہ ہندس رحمس مز لگن شروع گسان یتس یہ دفن کرن چھ لاسٹس تمہ قبری پہ یوان اننہ میچ موت سو چھ یوان ماجہ ہندس رحمس مز تراونہ تو بچ اوس چھ کوشر پٹھ ونان بچ لوگ ڈان وچھو وین سٹارٹ پہ اینڈس تان شروعات پہ اختتامس تان گئی سوری زندگی کور یتس امس دفن گسن تمہ قبر ہز میچ موٹ آئی ان سو آئی مز تھو تھی پہ لوگ بچ پتہ مالس ماجہ ہز قربت نزدیکی پہ امک بہان یہ نسل بڑھان ذریعہ نکاح کرن یہ امس سب بڑھ نسل کائنات سہ پنہ جائے برابر امچ حقیقت بہ بیان کر ون ہو فلائن جائے گزرو فلائن ایکسیڈنٹ گوس پتہ لج لاشی اتھ ٹور گو سمندرس گو بالی گو یہ پہ دنیوی کتھا بنا یہ جو زانا یہ نا گزرو نا ہنگ منگ اتس کی یل یہ ماجہ ہندس رحمس مز لگن شروع گوت تمہ دہ شک امی زمین پہ
یہ گزرے ہے گھر تو گزرے ہے کا دپن ینس زانے زہ گھر نیر امی دو درا خبر تو اچھا بوزمت اچھا یہ حد آفس آسان ڈیوٹی آسان دہ آسان امی دو رکو گھر یہ تہ تجربس مز کن کہین امی دہ رکو گھر امہ دہ کر نیر یہ گھر یم دہ یہ ڈرام لوگمت تم دہ ام سند مقبر پہ تجم میچمو تو لوگمت ام دہ کتنی حس خود گھر نیر ہوس نا گھر نیر زا امی دہ تل اہن تل ہس نا توتھی نا وات یم میچ پہ لوگمت ویل یہ لگن شروع وہ گھن ونکس ات اندس کی ویل بچہ لگن شروع گسان اس ماج ہند تکلیف رت پہ شروع گسان سہ امی سات بند ون گھ نو رتن کیا تکلیف بند گسان وجہ یہ اس بچہ نو رتن ون شکمس مز پل یہ پل شاباش یہ پلے کت مے تھی ون بڑ ہشار روز اگر رب فرماوان بہ تھی یسان ہر کن ناپاکی نش دور تو تھم اہن خدا اگر ہر کھانا بچہ لگنے وز ماج ہند رتک تکلیف بند گسان کچھ امس نو رتن غذا اگر نا فاطمہ یہ تکلیف حسین کت بنیا اب سنیے گا غور سے کیا میں کرنا پنوی جمار فاطمہ رضی اللہ عنہ سنیے تکلیف ستاوا فاطمہ رضی اللہ عنہ سنیے تکلیف یمن کی مگر بچہ زائے زینب کبریٰ زائے حسین زاو امام حسن زاو یہ بچے بن کیسے گئے امی مز نیرو تھی امی آیت شان امی مز نیرو تھی اہل بیت کبارن ہز شان حسن حسین زینے یم دہ آیت نازل گسان ام دہ حسن حسین زین بروٹھے رب فرماوان تھی کرو مے ہر کن ناپاکی نش دور حالانکہ اگر مے زیادتی گھنی کی مگر بہ ام دہ فاطمہ تہ زینے قرآن ام دہ ون لکٹ ساری وہی گسان نازل محمد عربیس پہ یہ گسان امام حسن وہی ما نازل گسان امام حسین پہ یہ گسان نبی اکرم صلی اللہ علیہ وسلم نازل مگر تم دہ رب ون تھی تھو مے ہر کن ناپاکی نش ون حسن حسین شکمیا ترس مز لگن ون علی علیہ السلام فاطمہ تو زہرا رضی اللہ عنہ ون نکاح تہ گھن بظاہر ون پان ون قربت گھن نزدیکی گھن یل نکاح گھ نزدیکی گھ قربت گھ پتہ لگ بچہ نام سی دنیا پتہ اگر رب تعریف کرے تھی گئے کتھا میانو جوانو مگر ون ساری دنیا سنے رب بڑے فرمان انما یرید اللہ لیذھب عنکم رجس اہل البیت اے نبی سندو گھر والو اللہ تعالیٰ چھو تہ یسان ہر کن ناپاکی نش تھاون ون نکاح گھن ون علی علیہ السلام فاطمہ رلن ون علی علیہ السلام مہراز بنن ون فاطمہ رضی اللہ عنہا مہرن بنن مگر گوڈے رب فرماوان تھی کرو ربن ہر کن ناپاکی نش دور اہل البیت میان رب کیا دلیل دن یہ یور دیکھ سورہ الرحمن مز اچھو تک رب فرماو مرج البحرین یلتقیان بینہما برزخ لا یبغیان سمندر لر لور پکان سمندر لر لور بہان مفسرین کرام لکھ آرا اگر آسمان پہ سمندر کت کرو ربس کیا اسمن سمندر کر اگر زمین پہ پکن وال سمندر کت کرو تو ربس کیا اسمن کر مفسرو تیل ون تھی دلیل کیا دراصل مراد بدل اخ دریاو دریائے فاطمہ بیاکھ دریاو دریائے ولایت علی المرتضی بینہما برزخ لا یبغیان سمندر پکان مگر منزباغ پردہ دون سمندر منزباغ
علماء فرمودو کہ پر یہ پردہ چھ نکاح یہ پردہ چھ علی علیہ السلام تہ فاطمہ رضی اللہ عنہ نکاح تائکر پڑ کرو ایمان اگر ربن کر سمندر رز کا اکھ پٹ ایمان اگر تر بحرین مانا چھ سمندر مانا چھ پنی جائے برحق تمن علماء ہن محنت چھن ضایا نہ سچ پنی جائے موجود دبو برونٹ کن جرب فرماوا دبا یخرج منهما اللؤلؤ والمرجان یمو سمندر او من شنیرن دیو سمندر او مز زمیاو کز میاو اج چو لفظ ایمان دبا اخ چ اخ میاو ٹوٹ بیا اخ میاو چ مدو اخ میاو چ ٹوٹ بیا اخ میاو چ مفسرین کے نامو یل مان علی دبوک آخ میاو دبیت گو ٹوٹ میاو دبیت گو وزل رنگ مدر میاو دبیت گو سبز رنگ وزل رنگ دبیت گو یمو دریاو منش نیرن وزل رنگ دبیت امام حسین سبز رنگ دبیت نیرن چ امام حسن مجتبی سورہ رحمان کیا رب چھ فرمو گوڑے انما یرید اللہ یذبان کو مریش یعنی رب وانی یم چھ سمندر دبان سمندر اسمز گشن کلس آئیتن نا پوگی اچھن یوں نوی نیارا اگر در اسمز مومولی رس گشی شو دوری وائی اگر در اس مومولی پنوطر بیتھلا کش آب کرن بلو ایم علاو یلی کلو وار لگاو اسی اس بڑی زریا وسمز ساتھ نہیں آب یرائی ویل سمندر اسمز گشن یہ سوری سی استعمال کرن چکیم ڈسٹ یہ سوری چک چلا ہوا کوئلے گند شہن یہ آب کرن پنے حرکات افسی آب ایچھے زندگی آب ایچھے سوری یہ مطا اس تو گند کرن یہ اس تو صاف شفاف تھا وہنی وہ تھے زمین اس تال آب کھالنے مگر ناپوگی تے وہنی زمین سی تال ہوئی وہنی چک ناپوگی رنگ بدلاوا کھالان چھان واپس تم سے کیا ہو اہن حظ رشوت ون کھانا چائے کپ تم سب بدلے تقدیر سہ تو رشوت سودس ون کھا نہ مٹھائی لفاف سہ تو ہاں دین دم دان پہ تو سود ات بدلو نا امس مگر میانو عزیزو میانو بزرگو رب فرماوان ز سمندر چھ لر لر پکان دون چھ نیرا زیو قسمو میو اخ چھ ٹوٹ بیاخ چھ مدر ون گئی ٹچس میڈیس مدرس ون مشابت بک اخ چھ وزل بیاخ چھ سبز سبزس تو وزلس تہ کرک ون کمپیرزن دبک وزل دبیت گو امام حسین سبز دبیت گو امام حسین حسن مجتبا رضی اللہ تعالی عنہما اجمعین میانو عزیزو بزرگو میانو جوانو بس دانا تھجم یت گئی گن ون لاسٹ کت کرے بہ بیان ون ربن فرمو سبز گو امام حسن کت پہ فرموک امام حسن سن مجتبا شہادت لج زہر سے امام حسین علی مقام ہن شہادت لج تلوار سے تر گو خون جاری گئی وزد سے مشابت یہ تاو زہر دن اور یہ کت تھو یار زہر دت کم امام حسین امام حسن مجتبا یہ دت نوپر یہ دت نترو کی یہ دت نام مز کی وسن والو کی یہ دت پنہ خاندار یہ تھو یار امام حسن مجتبا چال چلاؤ آئی ات چال چلاؤنس مز گئی دشمنان امام حسن کامیاب خاندار اور فرموک یہ زہر اس تیوتا زہر آلود بنا یہ اس تیوتا تیز بنا آمت ام پت یلی امام حسن مجتبی رضی اللہ تعالی عنہ ساس ونس دہانیو بار کی کنیاس کرہن مار چھل یہ ون بیٹھت اے خدای یمو دین خطر امی آئی جوانی دس یہ پرواہ کورک نی دنیا عیال چھ خاندار چھ مکان چھ باغ یہ سوری کورک شان رضا خطر تر ہنگ منگ ون خداین ولا تقولوا لما یقتلون یہ چھ گوڑ کمومت اہل بیت یا ہنگ منگائی ون ات لائق چھ گوڑ اہل بیت آمی تیار کرن
اد خدائن گوڈے ووت ولا تکو لما یقتل فی سبیل اللہ ون فی سبیل اللہ امام حسن گسن ون فی سبیل اللہ امام حسین نیرن رب ون تم گئی فی سبیل اللہ عرض حسائے ون کر مے کرو عرض مے دب خدایا ہر کن ناپاکی نش تک اہل بیت ہر کن رئیس نش نجاست نش تک اہل بیت ون اس ناپاکی ویس رت تکلیف ماجن بین کورین مسان ام نش تن فاطمہ رضی اللہ عنہا یم بچے زائے تو بنے کت یم بچے دنیا آئے تو مگر یہ غذا کیا کھانا یم کت پہ پلان یم کت پہ روزان نون رتن مزم شکم فاطمہ مز رود نون رتن مزم شکم فاطمہ رضی اللہ عنہس مز پلے یم غذا کیا ٹاٹ خدائے تم تہ تگو نا ثار کی ولو ولو یل خدائن ون قد جاءکم من اللہ نور وکتاب مبین اے مومنو تہ کن آو نور نور دبت گو نور محمد عربی مگر یل ون خدا سند نبین ون نصف محمد چھ حسن نصف محمد چھ حسین یل خدائن نبی یس ون نور امہ نورک نصف حصہ امام حسن تہ امام حسین نورس کیا کرنا پکی نورس کیا ناپاکی سل واٹ تی فرمائے آشتی سمجھو آشک سارگن دمن تیری نسل پاک میں ہے بچہ بچہ نور کا تیری نسل پاک میں ہے بچہ بچہ نور کا تو ہے عین نور تیرا سب گرانا نور کا تو ہے عین نور تیرا سب گرانا نور کا نورس ناپاکی چھ دور کا واسطہ نورس ناپاکی چھ دور کا بھی واسطہ نہیں تیل تھو بھیا سارے بچن ہند کھین بن یہ تکلیف چون تہ مون تہ زہر ساری پلے ات وداؤٹ امام حسن وداؤٹ امام حسین اہل بیت کرامو بغور پریت کان بچ ات پہ پلومت تہ پلان تہ پلان تہ روزن اہل بیت یہ تم یمن نہ یہ تکلیف کھین کیم کھین حاصل کران از نور ذات ذوالجلال حضرت اللہ وچھو جوانو اگر امام حسین علیہ السلام سے لاش مبارکس یزید کوتاہ تہ تکلیف دی کوتاہ تہ اذا عذاب مگر یل یہ جسم مبارک پلومت یہ کت پہ پلومت یہ تیل یزید گوڈے غلط فہمی بلا چھس عام انسان سندس جسمک تان ٹٹان توے لک ونکس یزید سپورٹ کران دپان نہ قتل کر انسانس انسان قتل کرنے سات قاتل کافر گسان مگر تیل چھنا ث امام حسین علیہ السلام عام انسان سمجھا تیل چھ امام حسین سی شہادت سمجھان دنیا کس عام شخص سن شہادت سی چیز سی ونانا انسان قتل کرنے سات قاتل کافر گسان کی یہ بات صحیح ہے قاتل کافر ہکان پریت کان مگر اس امام حسینس تلوار دی اس امام حسینس شہادت واتن یمس رب ون انما یرید اللہ لیذہب عنکم الرجس تھی تمس تہ ونان عام انسان امام حسینس تکلیف واتن تم واتو تکلیف براہ راست حضرت محمد عربی یم محمد عربی اس تکلیف دیت تم دیت تکلیف ذات ذوالجلال حضرت اللہ سورہ احزاب پڑھو الگ الگ اگر بہت دلائل بہم دینی تیل روز اس ورس ہو مگر اخ اشار بوجھ سورہ احزاب مز گئی آیت نمبر 57 امہ خاطر الگ نازل اللہ تعالیٰ فرمون الذین یؤذون اللہ ورسولہ
یم ازادن خدایس ازادن رسول خدایس لعنهم اللہ فی الدنیا والآخر سو انسان چھ دنیا ہس مز لعنت گرفتار آخرت مز لعنت گرفتار یہ پانے ونان ذات ذوالجلال حضرت اللہ اہن خدایس ٹھیک دیا کھانا تکلیف ثہ کیا انسان چھ ثہ کیا جسم چھ ثہ کیا مرد چھ ثہ دی کھانا تکلیف دپان نہ نہ مان وحدانیت چھن یہ کی کہ مے ہیک کھانا تکلیف دت اگر کھانا ویچ خدایس تکلیف دن سہ ہیک زیادہ دت ہاں ون چھ مے تکلیف لگان رب فرما ون چھ مے تکلیف مگر اگر مینس نبیس کھانا تکلیف دی تمہ سی چھ مے لگان اہن نبیس کتھ پیٹھ لگ تکلیف نبین فرمو نا وے صلی اللہ علیہ وسلم فرموخ من احب الحسن والحسین فقد احبنی یم حسن اس حسین اس محبت کر تم کر میں محبت ومن ابغضهما یم تمن سید بغض تھو یم تمن سید عداوت تھو یم تمن تکلیف دو تم دو تکلیف رسول خدا اس یم رسول خدا اس تکلیف دو تم کا جو تکلیف یہ سورہ احزاب آیت نمبر 57 گویا اے یزید یو تہ تک تکلیف بظاہر امام حسین علی مقامس یم تہ ال سپورٹ کرن چھ تم چھ تہ ونن تہ مورون عام انسان او چھن ونن تہ مورون عام انسان او چھن ورن تہ کرون شہید نبی سن لخت جگر تہ دتو نبی اکرم صلی اللہ علیہ وسلم دل اتھارس تکلیف گمبد خضرہس مز او شت آو خوابس مز نبی اکرم صلی اللہ علیہ وسلم ام سلمہ رضی اللہ عنہ سلمان دہ محرم چھ امہ دہ ام سلمان ترومت چھ نماز ظہر پرت آرام دہ محرم نماز ظہر پرت ترومت ام سلمان آرام نبی اکرم صلی اللہ علیہ وسلم خوب ام سلمان وچھن نبی اکرم صلی اللہ علیہ وسلم دشت اتھرس مز شیشو بوتل آسن وچھ وچھن وزر رنگ گومت نبی اکرم صلی اللہ علیہ وسلم فرمائے ام سلمان یس میچ میچ بوتل دسے یہ پاروس ونیو تہ تک کیا کور تس آز تھی موجود تس تک بوتل نظر سوچ سما گئی وزش اہنس کیا اگر سو وزش گمز آشی تیل دس شہادت امام حسین علی مقام اہنس تہ کیا پانس یہ سیت وزش بوتل تس اے امی سرما صبح پیٹھ ووتم کربل کس میدانس مز امام حسن امام حسین علی اصغرس علی اکبرس لڑ لڑ اس تم خون پتھر پیوان سم صبح پیٹ یت مز جمع کر یہ شیش بوتل نبی اکرم سس مز دستان نوبتن مز ات مزم شہدائی کربلان ہند خون اتھر جمع کر تہ دن ام سلمان پتھر پین اہن ٹاٹ نبی کیا دن یہ عام انسان نہیں بنے مت رب سند کیا یہ خون لار ہے کر ہاں یزید تہو باسان اس بھائی عام انسان تہو باسان اس بھائی عام پتھر یہ عامن مز خاصن مز تک خاصل خاصن مزہ خاصل خاصن مز تک اخصل خاصن مز اگو عام بیاگو خاص بیاگو خاصل خاص نز تم ہور بیا الخصائص الخاص کت سو چھ کمپیرزن کر امام حسین علی لاسٹ سوا یزیدی فوج مز وچھو درس وچھو درس اشر ہگن استخان اش تندرستی اش پانچن نمازن رش کر ہائے ہائے کیا آش تم سات امام حسین آج تہ روحانی ڈپارٹمنٹس مز سوچان اس حسین سن ذکر خیر کرن وول آس مگر بے نمازی آس حسین سن ذکر خیر کرن وول آس مگر لکن حق کھون وول تہ آس ہو حق سی پیٹھ درا امام حسین حق حاصل کرن خاطر امام حسین درا تشی نہ ون تہ یوان تسلیم یزید ین ہند اخ فوجی چھڑیو پنس لشکر نیم لوگ امام حسین سن ٹینٹان وار بوزو بوزن مزہ یوت مل نصیحت وچو امس لوگ چکر ہمو ستمے کرم تریش بان اتہ ما امام حسین سندس خیمس مز تریش
یل کال پٹھے پنس یزیدی ٹولس چھنگو یہ کمی ان لوگ حسین سنگھ اند آو نا اخ شکار اتس مز اگر نا سدبا آسو اخ شکار آو نا اتس مز وقت چھ سوز لڑن اخ شکار گوڑ پاون یو ہے یز آو حسینی کے مز مز ہے حسین تریش ما چھو گے ات ما چھ گی امام حسین ان کور زینب کبرا سالو دوس اچھا ٹینٹس مز چھ تریش نوز ناز بڑن کس مکلے وش اوردامہ مشک مز یہ چھ لگا امس علی اصغر گد بدر دسگر خطر نا سہ سی بند گئی وش ڈائریکٹ تریشی ترا علی اصغر کمس ضرورت تہوت ضرورت مے یہو مزہ امام حسین کور علی اصغر سند بچے مشک آب مز اوڑ آب ہو سی یزید بدبختی تو بد نسلی تھی گئے آسکی ایم پت پھور نے امس دل امام حسین کن ایم مزدراو اکوئی مجاہد سکو حضرت حور سری پوری رضی اللہ تعالی یہ جو اس یزید سی کھیم اس میں ودیو میں کہی جواب شریعت چھ سوئی یزید است سوئی حسین است قرآن چھ سوئی یزید است سوئی حسین است اسلام چھ سوئی یزید است سوئی حسین است قانون چھ سوئی یزید است سوئی حسین است ہر اگر جنتی بنو ہر اگر حسینی خیمس مز داخل گو ہر اگر آج تہ مشہور چھ امی بدلو تو بدلو اسا دپو یہ کافر تو امہ بوڑھ کلمہ کافر اس نہ قرآن تلاوت گزار نماز گزار تہجد گزار زکات دن وول حج کرن وول نبی اس مان وول شریعت مان وول اگر اگر یہ جنت تہ داخل گو مگر گو کت وجہ پہ بدلو کیا کلمہ پر حق نو سو گوڑے مسلمان شریعت پر لوگ سو سی گوڑے سا کیا بدلو بس میں نے اپنا امام بدل دیا امام ہی بدلو گے لہذا امام سلیکٹ کرنے وز رہبر سلیکٹ کرنے وز استاد سلیکٹ کرنے وز گوڑ وشو یہ صحیح نہ امام بدلاو نسی پہ آو ہر یزیدی خیمہ تو یہ خیمس مز آو حسینی خیمس مز کت چھ بدل عرض کر لیکن یہ کرو نہ بدل جو میں کرو نہیں جمع صلی اللہ علیہ یا رسول اللہ وسلم علیک یا نبی چار کر ہے لاچار اللہ دستگی ری کروں گناہ رین اللہ صلی اللہ علیک یا رسول لا وسلم علیک یا وبارک وسلم علیہم اللہ رب العزت تھین تہ سارنی سلامتی سان یمو دعا کرنے خاطر صرف دس بعد از نماز کرو اس انشاء اللہ رحمن دعا یمن مجبوری آش تم نیرن نماز پڑھ پن پن کارن ڈیوٹین تو اس کرو درود سلام.